कश्मीर प्रेस सर्विस मीडिया ग्रुप के ज़ेर दस्त चलने वाले वादी के नामवर उर्दू रोज़नामे तामिल इरशाद ने आज एक मुख्तसर मगर पुरवेकार तकरीब के दौरान सिंगपोरा पटन में बट कॉलोनी के मुत्तसिल अपने ब्यूरो ऑफिस बराए शुमाली कश्मीर का बाज़ाबिता इफ्तिताह किया। इफ्तिताही तकरीब के दौरान तामिल इरशाद के मुदीर आला राजा मोहिउद्दीन ख़ास मेहमान की हैसियत से मौजूद थे, जबकि तकरीब में बट कॉलोनी सिंगपोरा के प्रोपराइटर और दून इंटरनेशनल बोर्डिंग स्कूल के चेयरमैन मंजूर अहमद बट, उनके फर्जंद राजा साहब, सहाफ़ियों और इलाके के लोगों की एक बड़ी तादाद मौजूद थी। रस्म रोनुमाई की तकरीब का आगाज़ तिलावत कलाम पाक और नात बहज़ूर सरवर कौनैन सल्लल्लाहु अलैहि वसल्लम से हुआ, जिसके बाद इलाके के कई मुअज़्ज़िज़ीन ने इलाके में रोज़नामा तामिल इरशाद का दफ्तर खोले जाने के हवाले से अपने तासुरात पेश किए। इन लोगों ने बैक ज़बान ये बात कह दी कि इलाके के मसाइल को उभारने और उन्हें मुतल्लिका हुक्काम तक पहुँचाने के हवाले से ये दफ्तर एक अहम किरदार अदा करेगा। लोगों ने इस मौके पर कुछ ऐसे मसाइल की निशानदेही भी की जिन्हें फौरी तौर हल करने की ज़रूरत है। तकरीब से मीडिया एसोसिएशन पटन के सदर निसार राही ने भी खिताब किया, जिस दौरान उन्होंने सहाफ़ती उसूलों पर गुफ्त शनीद की और ज़्यादा से ज़्यादा नौजवानों को सहाफ़त की तरफ आने की दावत दी ताकि वो समाज की खिदमत कर सकें। रोज़नामा तामिल इरशाद के मुदीर आला राजा मोहिउद्दीन ने तकरीब से खिताब करते हुए कहा कि ये ऑफिस अवाम और इंतज़ामिया के दरमियान एक पुल की हैसियत से काम करेगा। उन्होंने मंजूर अहमद बट की इंसान दोस्ती की तारीफ करते हुए कहा कि मौसूफ लोगों की इमदाद व इआनत के हवाले से हमेशा पेश रहते हैं और उन्हीं की कोशिशों का नतीजा है कि आज सिंगपोरा पटन में रोज़नामा तामिल इरशाद का दफ्तर खोला जा रहा है। उन्होंने लोगों से अपील की कि वो अपने जायज़ मसाइल को उभारने के लिए रोज़नामा तामिल इरशाद को मौका फराहम करें। तामिल इरशाद के एडिटर शेख तजम्मुल ने भी तकरीब से खिताब करते हुए सहाफ़ती उसूलों और अक़दार पर रोशनी डाली और कहा कि एक सहाफ़ी को समाज का आईनादार होना चाहिए ताकि वो समाज के अंदर हो रहे खुराफात की निशानदेही कर सके। आखिर में रोज़नामा तामिल इरशाद के देरीना कारकुन और नुमाइंदा नज़ीर अहमद चकसीरी ने अपने मखसूस अंदाज में शुक्रिया की तहरीक पेश की और इलाके के लोगों को यकीन दिलाया कि रोज़नामा तामिल इरशाद उनके रोज़मर्रा के मसाइल उभारने में पेश रहेगा। सबसे पहले मैं अल्लाह ताला का शुक्रिया अदा करता हूँ जिसने हमें इस बाबरकत बाशऊर महफिल में जमा होने का तौफीक दिया है। इसके साथ साथ जैसा कि मैंने आपको बताया, मैं आप सब लोगों का शुक्रिया अदा करता हूँ कि आपने अपना कीमती वक्त छोड़कर यहाँ इस बाबरकत बाज़ीनत महफिल में तशरीफ लाए। जैसा कि मैंने आपको पहले बताया था कि इंतजार की घड़ियां खत्म हो चुकी है। हम इंतजार कर रहे थे तामिल इरशाद के पूरी टीम का। जो हमारे आज के यहाँ चीफ गेस्ट है वो राजा मोहिउद्दीन साहब है, जो ऑनर है एडिटर ऑफ द तामिल इरशाद, वन ऑफ द लीडिंग न्यूज़पेपर इन J&K। इसके साथ साथ इनका और एक न्यूज़ पोर्टल चल रहा है, दैट्स कश्मीर प्रेस सर्विस, दैट्स आल्सो लीडिंग इन J&K, नॉट इन J&K बट तामिल इरशाद को हिंदुस्तान की दीगर रियासतों में भी माना जाता है। नाज़रीन किराम, तामिल इरशाद के जो ऑनर हैं राजा मोहिउद्दीन साहब, ये किसी तारुफ के मोहताज नहीं है। रियासत जम्मू कश्मीर के अलावा हिंदुस्तान की दीगर रियासतों में इसका नाम जाना जाता है और इसका नाम माना जाता है। अल्लाह तबारक व तआला से बेहद शुक्र, सना, तारीफ और तौसीफ ये अल्लाह तबारक व तआला इस जमा के नेक कायम खतर और इन खतर चे तहे दिल शुक्रिया करान मोहतरम मुकाम मंजूर अहमद बट साहब और राजा मोहिउद्दीन साहब, अब्दुल रहमान मलिक साहब, हिलाल अहमद मीर साहब, लाला साहब, गुलाम रसूल बट साहब व दीगर मसजिद अराकीन जमा। अल्लाह तआला बूजिन ये महफिल बन सानी खतर बहसत नजात। अस्सलाम वालेकुम तमाम बरादरी सलाम करना पन्ने तरफ खास कर मोहतरम राजा साहब, लाला साहब सारे करना ये गुजर मेरे तरफ चीज सिंगपोर काम वनस एडवांस मगर प्रॉब्लम सिर्फ वनस 3 शीट्स
یتھ منٛز سٲلِم گام چھُ وٕنکیٚس پریشان زَنہِ چھِ سارے بَچہِ چھِ یَتھ منٛز سارنٕے پرٛابلِم چھِ گٔمٕژ اَسہِ چھُ وٕنکیٚس یہِ مُبارکٕچ کَتھ وٕنکیٚنَس چھِ اَسہِ راجا صٲب ییٚتہِ أمۍ سٕنٛدۍ سۭتۍ سَپدے اَسہِ واریاہ ہیلپ خصوٗصاً منظوٗر احمد بٹ سب سے پہلے مبارکباد پیش کرتا ہوں منظور صاحب کو اور پنڈ خانے میں جتنے بھی لوگ ہیں کہ یہاں پہ ہم نے ایک شمع روشن کیا ہے. وہ کہتے ہیں نا کہ اندھیرے کو کوسنے سے بہتر ہے ایک شمع روشن کیا جائے. پہلے میں آج یہاں پہ منظور صاحب کو مبارکباد پیش کرتا ہوں جنہوں نے آج یہاں پہ نارتھ کشمیر کا ایک اہم آفس جو کہ تعمیر ارشاد کا یہاں پہ سب آفس ہم کھولنے جا رہے ہیں. مبارکباد میں منظور صاحب کو پیش کرتا ہوں کیونکہ یہ کام کچھ کم ہی لوگ کرتے ہیں. اگر وہ لکٹ مکٹ پہ ون سارے آسان دماغس مزن یہ کہ بہ کپر زین پونس بہ کت کر بزنس سٹارٹ تو بہ زین پونس. یہ منظور صاحب بہ دپان کہ لاکھ درجہ تمو انسانوں نش بہتر کہ یمو یہ سمجھ کہ بہ ایریہک مسائل کت کر بہ ہائی لائٹ. اللہ تعالیٰ نعمت اخیر سرمایہ دار انسان یہ سرمایہ دار کران کام یہ پن سرمایہ کران تمن کامن پہ خرچ یمو سۭتۍ لُکن ہُنٛد فٲیدٕ یی. سُہ گوٚو مطلب اکھ نِمن گوٚو منظور احمد. منظور احمد چھُ یتھ بناوان نوٚن انٹرنیشنل سکوٗل یتھ منٛز بچہِ پرن یتھ منٛز مُلٲزم ہتھ کٲم کرِ اکھ بنہِ روزگار بیٚیہِ بنہِ علم. سٲلمو کھۄتہٕ گۄڈٕ چھُس بہٕ شُکر گُزار کران مسٹر راجا مدین صٲبس تعمیر ارشاد نِش ٹیٖمس پرایِم نثار صٲب بیٚیہِ چھُس بہٕ تۄہہِ سٲلمن شُکر گُزار کران کہ تُہۍ ٲو یور. وٕچھ سٲنۍ مسایل چھِ آبٕکۍ چھِ آسان حظ یا روڈٕکۍ چھِ آسان حظ یا باقٕے کانٛہہ مسٲیل چھِ آسان حظ. وٕچھ میٛٲنۍ یہِ گُزٲرِش سٲنۍ یہِ گُزٲرِش مدین صٲبس کہ ییٚمہِ ساتہٕ یہِ سون کانٛہہ تہِ چیٖز آسہِ آسان حظ مہربٲنی کٔرِتھ سون گوٚژھ یہِ آسُن حظ بیٚیہِ چھِ اکھ جاے یِتھ پٲٹھۍ رایِم نثار صٲبن اوٚتانٮ۪تھ ووٚن حظ تہٕ أسۍ چھِ شُکر گُزار تہِ مدین صٲبس کہ أمۍ تھوٚو یور تشریٖف حظ بٹ صٲبس منظور احمد بٹ صٲبس کیازکہِ أمۍ کٔر یتھ پارٹی منٛز شمولیت حظ. بیٚیہِ چھِ أسۍ خاص کر شُکر گُزار یِم أسۍ یِم آمٕتۍ چھِ أسۍ پننہِ علاقٕکۍ أسۍ خاص کر سرپنچ صٲب چھِ گۄڈنٮ۪تھ چھِ شُکر گُزار منظور صٲبن یِم وۄنۍ بجہِ بجہِ ہستی أنۍ أسۍ یور أہنٛدۍ تہِ چھِ شُکر گُزار کہ سٲنۍ سٲلِم قیمتہِ داغ ٲسۍ تِم واتنٲیِتھ منظور صٲبن ییٚتٮ۪تھ اَسہِ کہ أسۍ ٲسۍ 200 پٮ۪ٹھ روٗدمٕتۍ پتھ وٕنیُک تانٮ۪تھ یُس اَسہِ ہسپتال یُس اَسہِ اکھ لۄکُٹ مۄکُٹ ڈِسپنسری 200 پٮ۪ٹھ چھِ سُہ ڈِسپنسری سکوٗل چھُ سُہ چھُ گورمنٹ ہاے سکوٗل 200 پٮ۪ٹھ سُہ 200 منٛز تہِ ہاے سکوٗلٕے وٕنکیٚنس تہِ چھِ ہاے سکوٗل. یتھ مختصر تقریب منٛز تشریٖف آور سپدیمٕتۍ بُزرگ معزز شہری نوجوان حضرات السلام علیکم. بہٕ کرٕ مختصر الفاظن منٛز بیان کہ منظور احمد بٹ صٲب یِمن سۭتۍ مےٚ تقریباً 10-15 ؤری گٔمٕتۍ تعلقات. یِمن 15 ؤرین منٛز کوٚر منظور صٲبن واریاہ کینٛہہ علاقٕکۍ مسٲیل بیان کُنہِ ساتہٕ جنریشن سڑکہِ ہُنٛد آب بجلی ہُنٛد اوس ڈسکس کران یِژھ پٲٹھۍ موقعہٕ اوس یِوان أسۍ تھوڑا تھوڑا دِوان مگر سۭتۍ سۭتۍ اوس مےٚ ونان ہے ژےٚ گژھی آسُن تام سڑک آفِس یتھ سڑکہِ پٮ۪ٹھ تاکہِ ییٚتِکۍ لوٗکھ گژھان مُستفیٖد ییٚمہِ سۭتۍ کہ یِمن واتہِ گرٕ کیٛاہ. مگر بہٕ اوسُس اکھ چیٖز سونچان پونسے یوت نہٕ سورُے چیٖز کینٛہہ اگر پونسہٕ زینان آسان أسۍ تہِ نیرو فیکٹری کرٕنۍ تہٕ بیٚیہِ زٔمیٖن کٲم کرٕنۍ نہ سون مقصد بنان اَسہِ چھِ لوٗکن سہوٗلیت واتٕنۍ یہِ کیٛاہ اَتھ چھِ بنان مسٲیل اَتہِ بیٛاکھ منظور صٲب ہٮ۪کہِ مسٲیل تُہۍ چھِو پگاہ یژھان کرٛٲل وَلہٕ بہٕ ٲسٕس کران أسۍ ژٕ بنکھ وسٲیل أسۍ ہٮ۪کو پنُن ترٛیٚیِم دٔرِتھ ترٛٲوِتھ لہٰذا چھُس أسۍ ییٚلہِ اعلان کران کہ ساحل نذیٖر صٲب تھوٚو اَسہِ اِنچارج کُنہِ نِوزِ آسہِ نہٕ کٕہٕنۍ پونٛسہٕ آسان ذٲتی آسہِ کٲنٛسہِ اِشتِہار کرُن سُہ تتھ لگنس پونٛسہٕ کٲنٛسہِ آسہِ ایڈوَٹایز کرُن ہوٹلُک کپرٕ دُکان تتھ دی پونٛسہٕ باقٕے چھِ أمِس کٕہٕنۍ اتھ آسہِ کٕہٕنۍ پونٛسہٕ خرچاوان أمِس چھُ گامہٕ پٮ۪ٹھ یُن اَسہِ چھِ یہِ پرابلم یہِ کرِ جنریشن ہاے لایٹ یہِ کرِ اَسہِ میل أسۍ کرو سوز اِنشاء اللہ اَمِچ کوریج یہِ چھُنہٕ سِنگپور یوت کینٛہہ بہٕ چھُس دپان یہِ چھِ پوٗرٕ علاقٕچ پوٗرٕ علاقس خٲطرٕ ییٚتہِ یِوان زِمہٕ دار لوٗکھ چاہے نارتھ کشمیٖر پوٗرٕ کرِ کوریج أسۍ کرو ٹیٖم بڑاونٕچ کوٗشش تہٕ بیٚیہِ سونچُن چیٖز چھُنہٕ اَسہِ اَتہِ کانٛہہ کاروبار بِزنس کھوٗلمُت کینٛہہ
اچھا کپر کٲم یا ریڈی میڈ کٲم یا کانٛہہ بوٗٹہٕ کٲم اَتہِ چھِ صاف اَتہِ گژھِ اَمہِ ٹایپُک نفر واتٕنۍ اَمہِ ٹایپُک نفر تھاووکھ أسۍ ایٚکٹِویوٗٹ کٔرِتھ بیٚیہِ کرو بیٛاکھ گُزٲرِش أسۍ کرو اخبار صُبحٲے پٮ۪ٹھ یور روانہٕ اخبار تعمیٖر اِرشاد یی سون یَپٲرۍ تہٕ أسۍ کرو ترسیٖل سُہ راج صٲب سوزِ زِندگی لٔڑکہٕ اکھ کرِ گامو منٛز کیٛاہ یَپٲرۍ ڈِپیوٗٹ تھاوِ سُہ أسۍ اخبار واتناوو جایہِ کیٛازِکہِ أکِس اخبارس ریشو آسان اگر أسۍ یِتھ کٔنۍ پرو اَتھ پران 50 نفر سوشل میڈیاہس پٮ۪ٹھ تتھ پٮ۪ٹھ ساسنٕے پران. اس پرویکار تقریب کے دوران اپنے ایک سب آفس کا افتتاح کرنے کا میں بڑا سکون سے بیٹھا تھا کیونکہ مجھے نہیں پتا تھا کہ مجھے کچھ بولنا پڑے گا. اب چونکہ راجہ صاحب کا اصرار تھا تو دویدہ یہ ہے کہ میں بتاؤں کیا. مسائل بھی لوگوں نے بتائے. راہی نثار صاحب نے صحافت کی ایک زبردست ڈیفینیشن پیش کی آپ لوگوں کے سامنے. لیکن مجھے یاد آیا ایک جن راہی نثار صاحب بول زِ جرنلزم چھُ اکہِ قومہٕ کِس کُلہُم ترقی. أسۍ چھِنہٕ سڑکن تہٕ آبچی یوت کتھ کران أسۍ کینٛہہ. فکری ترقی کُنہِ قومٕچ امِچ عکٲسی تہِ چھُ تتہِ جرنلزم کران. لہذا چھُ یہِ بڑٕ حساس شعبہٕ حساس پیشہٕ یُس نفر جرنلزمس منٛز یی اس کے لیے بہت ہی ایک کٹھن سفر بھی ہے لیکن خوشگوار بھی ہے. کٹھن اس اعتبار سے کہ یو ہیو پولز اینڈ پریشرز ایوری ٹائم ایوری ویئر. جہاں بھی آپ جائیں گے 10 لوگ کہیں گے ہے آپ کی ہمراہ ہے. جہاں بھی آپ جائیں گے آپ کو پولیس والے سے بھی لڑنا پڑے گا, کبھی کسی آفیسر سے بھی لڑنا پڑے گا, کبھی عام لوگوں سے بھی بچ بچ کے نکلنا پڑے گا. لیکن ایٹ دی اینڈ آف ڈے جو نیوز آپ کرو گے اگر آپ نے صحافتی اصولوں کو مد نظر رکھتے ہوئے یہ نیوز کی ہے تو ہر کوئی آپ کی تعریف کرنے پر مجبور ہو جائے گا. لہذا جرنلسٹ مائک ہاتھ میں لے کر یا قلم ہاتھ میں لے کر کوئی پولیس والا یا ایس ایچ او نہیں بن سکتا, کوئی ڈی سی نہیں بن سکتا کہ اس نے ایک حکم نکالا اور سب لوگ کھڑے ہو گئے. نہیں, اس کو ایک قوم کا اپنے سماج کا آئینہ دار بننا ہے. آئینہ بن کر قوم کے سامنے کھڑا ہونا ہے اور قوم کو دکھانا ہے کہ دیکھیں جی آپ کے اندر یہ مسئلہ ہے, اس کو ٹھیک کرنے کی ضرورت ہے. ہر کوئی شہری ایک جرنلسٹ بن سکتا ہے اور یہ ضروری نہیں ہے کہ جرنلسٹ بننے کے لیے آپ کے پاس محض کمیونیکیشن میں کوئی ڈگری ہونی چاہیے. ہمارے یہاں بہت بڑے بڑے جرنلسٹ جس شخص نے مجھے اس شعبے میں آنے پر آمادہ کیا ہے بچپن میں, جب ہم 90s میں ہر روز جب جھڑپیں ہوا کرتی تھی, اینکاؤنٹرز ہوا کرتے تھے, تو یوسف جمیل ایک ہاؤس ہولڈ نام تھا ہمارے گھروں میں. BBC کے ساتھ کام کرتے تھے اس وقت. ان کے پاس کوئی جرنلزم کی ڈگری نہیں ہے. ریاض مسرور آج BBC کے نمائندہ برائے جموں کشمیر ہیں, ان کے پاس جرنلزم کی کوئی ڈگری نہیں ہے. خورشید وانی پائنیئر کے ساتھ کام کرتے تھے, آج ETV بھارت کے ساتھ شاید کام کر رہے ہیں. ان کے بعد انہوں نے فزکس میں MSc کیا ہے. ہم آپ کے ہی لیے ہیں. جیسا راجہ صاحب نے ایک بہترین بات کہی, اخبار چھُنہٕ آسان کٲنٛسہِ ہُنٛد پنُن پراپرٹی کینٛہہ, اٹس اے پبلک پراپرٹی. اگر نہٕ تُہنٛدِس علاقس منٛز آبُک مسلہٕ آسہِ ہے سٲنِس اخبارس کیٛاہ یی ہے. لہذا اٹس اے پبلک پراپرٹی, یہِ چھِ عوٲمی پراپرٹی آسان. لہذا گژھِ نہٕ تُہُنٛد اتھ منٛز ہیٚکہِ بہٕ گژھٕ ہا اور خبر میٲنۍ نِوٕز نیریا نہ نیریا, نہ تہِ چھُنہٕ سونٛچُن کینٛہہ. بلا جھجک چھُ یُن یِمن سۭتۍ چھِ کَرٕنۍ کتھ. تِم تہِ مسٲیل آسن تُہۍ أنِو سانہِ نوٹسہِ منٛز اور ہم انشاءاللہ اپنی طرف سے حتی الامکان کوشش کریں گے یہ گژھِ حکامن تعلیقات واتے. ہم ان کا آج تہہ دل سے شکریہ ادا کر رہے ہیں کہ ان لوگوں نے یہاں پہ تعمیر ارشاد کے سب آفس فنکشن کے سلسلے میں تشریف آور ہوئے ہیں. بولتے صرف ذکر, مجھے 2 باتیں کہنی ہے بس. ایک تو کہ یہ ایک ایسا انسٹیٹیوشن ہے جس انسٹیٹیوشن سے میں نے 9 اگست 1996 میں جوائن کیا ہے. 9 اگست 1996. اور کیا آج وہ زیادہ راجہ
रिप्रेजेंटेशन के लिए एक बहुत बड़ा इदारा, जिस इदारे में इतने 5 न्यूज़पेपर्स हैं, सोशल मीडिया है, इनका अपना प्रिंटिंग प्रेस ग्रेड में है, बहुत बड़ा इंस्टीट्यूशन है, और जिस इंस्टीट्यूशन ने आज तक किसी भी सतह पे कोई भी कंप्रोमाइज, और वन ऑफ द टैलेंटेड टीम है, जैसे एजाज डार साहब है, जैसे तजमुल साहब है अंदर बैठे हैं, रुखसार साहब है, जमील साहब है, जैसे जनाब अली मजीद शीरी साहब है, जैसे जिन्हें बहुत सारे लोगों की टीम है। तो बहरहाल मुझे लास्ट में यही कहना है, हम आपके इंतहाई शुक्रगुजार हैं। यहाँ पे जो साहिल साहब, राजा साहब, जो भी लोग हैं, राजा भट्ट साहब है, इन्होंने एक काम शुरू किया है। उस काम में सबसे बड़ा चीज है यहाँ के आपके लोकल रिप्रेजेंटेटिव्स भी है, जैसे हमारे राही साहब है, उनसे भी सलाह मशवरा कीजिए और इस चीज को कामयाब बनाइए, इस चीज को, इस इदारे को अपना, ये इदारा बन चुका है, ये इदारा बना हुआ है, मगर इस इदारे को कामयाब बनाइए। ब्यूरो रिपोर्ट, तामिर इरशाद, श्रीनगर।